السلام علیکم، امید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ یِتھ کٔنۍ تُہۍ زانان چھِ، آز چھُ وَندٕ and winter is very harsh period in Kashmir اور ہم تو اپنا من بھر لیتے ہیں۔ أسۍ چھِ کھٮ۪وان چٮ۪وان، شُکُر خۄدایَس کُن، سٲری چھِ کھٮ۪وان چٮ۪وان ٹھیٖک پٲٹھۍ، مگر اَسہِ چھُنہٕ زانٛہہ یہِ سوٗنٛچمُت، مگر یِم نیٚبٕرۍ کِنۍ یِم جانوَر چھِ آسان، یِم چھا کینٛہہ کھٮ۪وان چٮ۪وان؟ تہٕ مےٚ چھُ وٕنہِ یاد، یُتھُے نٲنۍ یا پرٛٲنۍ ٲسۍ آسان، تِم ٲسۍ یُتھُے بَتہٕ ٲسۍ شیران، گۄڈٕنٮ۪تھ ٲسۍ تِم بَتہٕ میوٚنٛڈ اَکھ تُلان جانوَرَن کیُتھ۔ تہٕ تَمہِ سۭتۍ، یہِ چھُ میٲنۍ پٔرسنل تھاٹس، شاید میں غلط بھی ہو سکتا ہوں، کہِ تَمہِ سۭتۍ ٲسۍ غم تہٕ پریشٲنی دوٗر روزان، 10 بَلاے آسہٕ تَمہِ سۭتۍ دوٗر گژھان۔ مگر آز چھُ اِنسان، أسۍ چھِنہٕ پننِسٕے نفسَس واتان، أسۍ کیٛاہ کَرو بیٚیہِ سٕنٛز پرواے، اَسہِ کیٛازِ بیٚیہِ سُنٛد ٹٮ۪نشن آسہِ؟ تہٕ وٕنکیٚن ہٮ۪کہٕ بہٕ یُتُے ؤنِتھ کہِ یِم اَسہِ جانوَر چھِ أنٛدۍ پوٚکھ، پلیز آپ خود بھی کھائے، لیکن ان کے لیے بھی تھوڑا بہت رکھا کرے۔ یا بہتر گٔیاو اگر صُبحٲے نِندرِ وۄتھوُن، یِتھ کٔنۍ ٲس پرٛٲنۍ اَکھ ہیرِٹیج ٲس کٔشیٖرِ ہِنٛز، نِندرِ وۄتھوُن ٲسۍ جانوَرَن توٚملہٕ پھٔلۍ ترٛاوان یا ژۄچہِ ٲسِکھ ترٛاوان، سُہ culture I can't see that now, but کوٗشِش کٔرِو، شیٖن چھُ اسپیشلی ڈیوٗرِنٛگ وِنٹٲرٕس، یِمَن چھُنہٕ آسان، واریاہ جانوَر آسن مَران تہِ، یہِ ہسا بۄچھِ سۭتۍ فاقے آسن مَران، تہٕ یِہُنٛد تہِ گژھِ خاص خیال تھاوُن۔ اللہ تعالیٰ تھایہِ تُہُنٛد خیال، أسۍ ییٚلہِ یِہُنٛد خیال تھاوو۔ السلام علیکم۔